کیٛاہ أسۍ ہٮ۪کو نا سُنی برادری ہٕنٛز مسجد منٛز نماز پٔرِتھ؟ سجدٕ گاہ آسہِ نہٕ کِہیٖنۍ، سجدٕ گاہ ورٲے پرو، سٲرسٕے ٹاٹھس پٮ۪ٹھ پرو، ژھرے جاے نماز پٮ۪ٹھ پرو نماز۔ کیٛاہ یہِ چھُنا مُمکِن کِہیٖنۍ؟ ضروٗری چھا، وٲجِب چھا اَسہِ گژھِ سجدٕ گاہ آسُن؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ پتھ کُن اَسہِ اکھ کیو این اے سیکشن کوٚر، یَتھ منٛز اَسہِ کینٛژن سوالن جواب دیُت، یَتھ کیو این اے یَس منٛز تہِ کینٛژن سوالن، یِم زن سانیو عزیٖزو اَسہِ تامَتھ واتنٲومٕتۍ ٲسۍ، تِمن ہُنٛد جواب۔ انشاءاللہ سوال چھُ واریاہ زیادٕ، کوٗشِش کرو اَکہِ اَکہِ دِمو سارنٕے جواب۔ تہٕ أزِکۍ یِم اَسہِ کینٛہہ سوال چھِ، یِمو منٛز گۄڈٕنیُک سوال اَسہِ یِتھ کٔنٮ۪تھ چھُ کہِ اگر اکھ اِنسان آب رَٹہِ، یہِ آسہِ قلیٖل آب، کم آسہِ، اَکہِ کُرٕ کھۄتہٕ کم آسہِ، یَتھ قلیٖل آب وَنان چھُ، اَتھ منٛز اگر اکھ لۄکُٹ نجاست قطرٕ گوٚو، اَمیُک رنٛگ یا مَزٕ یا مُشک بدلے نہٕ کِہیٖنۍ، آیا اَمہِ سۭتۍ ہٮ۪کوٕ أسۍ وضوٗ کٔرِتھ کِنہٕ نہٕ؟ وٕچھِو، آبِ قلیٖلَس تہٕ آبِ کُرَس منٛز چھِ فرق یِہوٚے اَکھ کہِ آبِ قلیٖلَس منٛز اگر لۄکُٹ اَکھ نجاست قطرٕ گژھِ، اگرچہِ اَمیُک رنٛگ، مَزٕ یا مُشک تغیٖر گژھِ نہٕ کِہیٖنۍ تہِ نہٕ، یہِ چھُ توتہِ نجس گژھان۔ تہٕ نہ ہٮ۪کو أسۍ اَمہِ سۭتۍ وضوٗ کٔرِتھ، نہ ہٮ۪کون اَمہِ سۭتۍ کانٛہہ نجس چیٖز پاک کٔرِتھ۔ دوٚیِم سوال چھُ اَسہِ نِش، أسۍ یۄس سینٹ، پٔرفیوٗم وغیرہ لگاوان چھِ، اَتھ منٛز اگر الکوہل رلٲوِتھ آسہِ، شراب رلٲوِتھ آسہِ، أسۍ ہٮ۪کو سُہ یوٗز کٔرِتھ تہٕ تَمہِ پَتہٕ تٔتھۍ سینٹَس منٛز نماز پٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ وٕچھِو، زٕ چیٖز چھِ۔ اَکھ چھُ الکوہل سُہ آسان یُس مست کُنندہ چھُ آسان، یعنی یُس اِنسان سٕنٛز عقل زٲیِل کران چھُ، یعنی ییٚمہِ کہِ پَتہٕ اِنسانَس فِکرِ تران چھُنہٕ کِہیٖنۍ تہِ نہٕ بہٕ کیٛاہ چھُس کران۔ اگر تیٖژاہ مقدارَس منٛز اَتھ رلٲوِتھ آسہِ یہِ الکوہل کہِ اِنسان سُنٛد ذہن گژھِ مست، اِنسانَس ترِ نہٕ فِکرِ بہٕ کیٛاہ چھُس کران، تیٚلہِ چھُنہٕ یہِ یوٗز کرُن جٲیِز کِہیٖنۍ، یہِ یوٗز کرُن چھُ حرام تہٕ اَتھ منٛز ہٮ۪کو نہٕ نماز پٔرِتھ کِہیٖنۍ تہِ نہٕ۔ ولی وۄنۍ اگر واریاہ کم مقدارَس منٛز، کیٛازِ سُہ گیس بناونہٕ خٲطرٕ چھُ اَمیُک یوٗز کرُن اَتھ ضروٗری، کم مقدارَس منٛز آسہِ، ییٚمہِ سۭتۍ نہٕ اِنسان مست گژھِ کِہیٖنۍ تہِ نہٕ، ییٚمہِ سۭتۍ نہٕ اِنسانَس فِکرِ ترِ کِہیٖنۍ تہِ نہٕ اَتھ کوتاہ رلٲوِتھ چھُ، یا ییٚمہِ سۭتۍ نہٕ اِنسانَس تَمِچ مُشک یِیہِ کِہیٖنۍ تہِ نہٕ، اِنسان مست گژھِ نہٕ کِہیٖنۍ تہِ نہٕ، واریاہ کم مقدارَس منٛز آسہِ، تَتنَس چھِ سٲنۍ مراجع کرام وَنان، اِشکال چھُنہٕ کِہیٖنۍ، سُہ ہٮ۪کو یوٗز کٔرِتھ تہٕ تَتھ سۭتۍ ہٮ۪کو أسۍ نماز تہِ ادا کٔرِتھ۔ بیٛاکھ سوال، یِم زَن واریاہ زیادٕ سوال آیہِ اَسہِ تامَتھ، یُس زَن تقریٖباً نٮ۪صٕف زیادٕ برادر یِم اَسہِ یِہوٚے سوال پرٛژھان چھِ، یِمَن کینٛژھن سوالَن چھُ اَکُے جواب۔ مثلاً، کینٛہہ چھِ وَنان، اگر نہٕ سجدٕ گاہ مِلیو، أسۍ کیٛاہ کَرو؟ مثلاً، کینٛہہ چھِ وَنان، أسۍ اگر سُنی برادری ہٕنٛز مسجد منٛز آسو، آیا تَتہِ ہٮ۪کو نہٕ أسۍ سجدٕ گاہ ورٲے؟ تَتھ چھُنہٕ سجدٕ گاہ آسان کِہیٖنۍ، أسۍ کیٛاہ کَرو؟ تَتھ ہٮ۪کو نہٕ أسۍ سٲرسٕے ٹاٹھَس پٮ۪ٹھ نماز پٔرِتھ۔ یا کینٛہہ چھِ وَنان، أسۍ ٲسۍ فلٲنۍ ہسپتالَس منٛز، تَتنَس میوٗل نہٕ اَسہِ سجدٕ گاہ کِہیٖنۍ تہِ نہٕ، آیا یۄس اَسہِ تَتنَس نماز پٔر، سۄ چھَنا صحیح کِہیٖنۍ تہِ نہٕ؟ وٕچھِو، اَسہِ چھُ سجدٕ کَرُن تَتھ أکِس چیٖزَس پٮ۪ٹھ، یُس نہٕ کھٮ۪نہٕ آسہِ یِوان کِہیٖنۍ تہِ نہٕ، تَتھ أکِس چیٖزَس پٮ۪ٹھ، یُس نہٕ ووننہٕ آسہِ آمُت کِہیٖنۍ۔ مثلاً، سون فرش، سون ٹاٹھ وغیرہ، یہِ چھُ ووننہٕ آمُت، اَتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ سجدٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اَسہِ کَتھ کَتھ چیٖزَس پٮ۪ٹھ، گۄڈٕنٮ۪تھ چھُ یہِ وٕچھُن، اَسہِ کَتھ کَتھ چیٖزَس پٮ۪ٹھ چھُ سجدٕ کَرُن۔ اَکھ ہٮ۪کو أسۍ میٚژِ پٮ۪ٹھ سجدٕ کٔرِتھ، أسۍ ہٮ۪کو ماربلَس پٮ۪ٹھ سجدٕ کٔرِتھ، أسۍ ہٮ۪کو لٔکرِ پٮ۪ٹھ سجدٕ کٔرِتھ، أسۍ ہٮ۪کو تَتھ پَنہٕ ؤتھرَس پٮ۪ٹھ سجدٕ کٔرِتھ، یُس نہٕ اِنسان کھٮ۪وان آسہِ کِہیٖنۍ تہِ نہٕ۔ أسۍ ہٮ۪کو کَنٮ۪ن پٮ۪ٹھ سجدٕ کٔرِتھ، یِتھَے کٔنۍ باقٕے باقٕے چیٖز، یِم نہٕ أسۍ کھٮ۪وان آسو کِہیٖنۍ تہِ نہٕ، یا یِم نہٕ ووننہٕ آسَن آمٕتۍ کِہیٖنۍ تہِ نہٕ۔ مثلاً، کپُر، پَلو وغیرہ، یِم چھِ ووننہٕ آسان آمٕتۍ، اَتھ پٮ۪ٹھ تہِ ہٮ۪کو نہٕ سجدٕ کٔرِتھ، یا باقٕے کاغذَس پٮ۪ٹھ ہٮ۪کو سجدٕ کٔرِتھ۔ گوٚو، یِم اگر نہٕ اَسہِ سجدٕ گاہ میلہِ، اَسہِ چھُ شرط، اَسہِ چھُ شرط کہِ أسۍ گژھو أکِس پاک چیٖزَس پٮ۪ٹھ سجدٕ کَرُن، سوائے سُہ یُس نہٕ أسۍ کھٮ۪وان آسو، یُس نہٕ أسۍ وَنان آسو، اَتھ پٮ۪ٹھ گژھو أسۍ سجدٕ کَرٕنۍ۔ اَتنَس چھُنہٕ وۄنۍ ضروٗری وٲجباتَن منٛز اَسہِ گژھِ سجدٕ گاہٕے آسُن، نہ، بدل اَکھ چیٖز۔ اگر نہٕ سجدٕ گاہ میلیو، کاکَذ ورُق کَرو یوٗز۔ اگر نہٕ کاکَذ ورُق میلیو، أسۍ کَرو پَنہٕ ؤتھٕر یوٗز۔ اگر نہٕ پَنہٕ ؤتھٕر میلیو، کٔنۍ کَرو، پاک کٔنۍ کَرو یوٗز۔ اگر نہٕ پاک کٔنۍ میلہِ، پاک میٚژ کَرو یوٗز۔ یِتھَے کٔنٮ۪تھ باقٕے باقٕے چیٖز ہٮ۪کو أسۍ استفادٕ کٔرِتھ تہٕ تَتھ پٮ۪ٹھ نماز ادا کٔرِتھ۔ وۄنۍ اگر نہٕ یِم سٲری چیٖز میلے کِہیٖنۍ، تیٚلہِ ہٮ۪کو أسۍ سٲرسٕے درٛمنِس پٮ۪ٹھ تہِ نماز، تَتنَس تہِ چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ۔ ولی ٹاٹھَس پٮ۪ٹھ یا ژھرے جاے نماز پٮ۪ٹھ اہلِ تشیعن ہٕنٛدۍ نزدیٖک ہٮ۪کو نہٕ أسۍ تَتھ پٮ۪ٹھ سجدٕ کٔرِتھ۔ اگرچہِ اہلِ تسنن برادری ادا کران چھُ، اَسہِ چھُنہٕ تَتھ سۭتۍ واسطہٕ۔ تِمن چھُ پَنُن فقہ، اَسہِ چھُ پَنُن فقہ۔ تِم چھِ پننہِ فقہ حساب، تِہنٛدِ فقہ حساب چھُ جٲیِز تَتھ پٮ۪ٹھ سجدٕ کَرُن، سانہِ فقہ حساب چھُنہٕ جٲیِز تَتھ پٮ۪ٹھ سجدٕ کَرُن کِہیٖنۍ تہِ نہٕ۔ گوٚو، اَتھ حالتَس منٛز اگر اَکھ اِنسان اہلِ تسنن برادری ہٕنٛز مسجد منٛز اَژِ، تَتہِ ہیٚکہِ نماز پٔرِتھ، ہیٚکہِ پٔرِتھ آرام سان، مسلہٕ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ سجدٕ گاہ ہیٚکہِ یوٗز کٔرِتھ، پَنہٕ ؤتھٕر ہیٚکہِ یوٗز کٔرِتھ، کاکَذ ورُق ہیٚکہِ یوٗز کٔرِتھ، کیٛازِ یِم چھِ تِم چیٖز یِم عام حالتَن منٛز میلان چھِ۔ وۄنۍ کانٛہہ یہِ تہِ میلیو نہٕ کِہیٖنۍ، ہُہ تہِ میلیو نہٕ کِہیٖنۍ تہِ نہٕ، سُہ ہیٚکہِ ژھٔرسٕے ماربلَس پٮ۪ٹھ تہِ سجدٕ کٔرِتھ۔ وۄنۍ اگر نہٕ تہِ تہِ میلیو کِہیٖنۍ، سُہ ہیٚکہِ ژھٔرسٕے درٛمنِس پٮ۪ٹھ تہِ سجدٕ کٔرِتھ، اَتھ چھُنہٕ اِشکال۔ وۄنۍ اگر نہٕ تہِ تہِ میلیو کِہیٖنۍ، سُہ ہیٚکہِ ژھرے پاک میٚژِ پٮ۪ٹھ سجدٕ کٔرِتھ۔ وۄنۍ ٲسِو تُہۍ سونٛچان پننہِ جایہِ، مےٚ چھُ پٔتمِس پروگرامس منٛز ووٚنمُت، أسۍ ہسا ہٮ۪کو پتہٕ نٔرِس پٮ۪ٹھ سجدٕ کٔرِتھ۔ سُہ چھُ تتھ حالتس منٛز یتھ منٛز اسہِ مجبوٗری آسہِ پوٗرٕ، یعنی نماز ژٹنہٕ بجایہِ ہٮ۪کہٕ بہٕ اتھ نٔرِس پٮ۪ٹھ سجدٕ کٔرِتھ، تاکہِ سٲری اعضا یِم اسہِ سجدس گژھن لگٕنۍ، تِم گژھن لگٕنۍ، تمہِ پتہٕ ہٮ۪کو أسۍ نٔرِس پٮ۪ٹھ۔ سُہ چھُ مجبوٗری ہٕنٛدِس حالتس منٛز۔ یِتھے کٔنٮ۪تھ چھِ بیٛاکھ سوال کہِ آیا أسۍ ہٮ۪کو نا سجدٕ گاہ ورٲے نماز پٔرِتھ؟ یہِ چھُ اوٚتام کِسٕے سوالس سۭتۍ رِلیٹ۔ اسہِ ووٚن کہِ وٲجِب چھُنہٕ اسہِ سجدٕ گاہ یوٗز کرُن، نہ، بلکہِ سجدٕ گاہ ورٲے یُس اکھ چیٖز اسہِ نِش چھُ، یتھ پٮ۪ٹھ سجدٕ کرُن صحیح چھُ، سُہ ہٮ۪کون أسۍ یوٗز کٔرِتھ تہٕ تتھ پٮ۪ٹھ ہٮ۪کو أسۍ نماز پٔرِتھ۔ اوٚتام تہِ ؤنۍ مےٚ یِم چیٖز، مثلاً پنہٕ ؤتھٕر چھِ، مثلاً کاکُز چھِ، مثلاً کٔنۍ چھےٚ، مثلاً میٚژ چھےٚ، باقٕے باقٕے چیٖز، یِمن پٮ۪ٹھ ہٮ۪کو أسۍ سجدٕ کٔرِتھ۔ یِم چھِ صحیح سجدٕ کرُن۔ وٲجِب چھُنہٕ اسہِ نِش یہِ کینٛہہ، ضروٗری گژھِ سجدٕ گاہٕے آسُن، نہ۔ یِمو ورٲے باقٕے کینٛہہ پاک چیٖز، یِم نہٕ کھٮ۪نہٕ آسن یِوان کِہیٖنۍ، یِم نہٕ وننہٕ آسن آمٕتۍ کِہیٖنۍ، یِمن پٮ۪ٹھ ہٮ۪کو أسۍ سجدٕ کٔرِتھ۔ یِتھے کٔنۍ چھُ بیٛاکھ سوال اسہِ نِش کہِ اگر کٲنٛسہِ انسانن غسلِ جنابت کوٚر، آیا امہِ پتہٕ چھا وضوٗ کرُن أمِس نمازِ خٲطرٕ ضروٗری کِنہٕ نہ؟ اتھ کتھِ سۭتۍ چھِ تمام مجتہدیٖن سٲنۍ مُتفق کہِ اگر اکھ انسان غسلِ جنابت ادا کرِ، أمِس چھُنہٕ وۄنۍ نمازِ خٲطرٕ وضوٗ کرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ غسلِ جنابت چھُ کٲفی کہِ أتھۍ پٮ۪ٹھ ہیٚکہِ یہِ نماز ادا کٔرِتھ۔ ولی کینٛہہ مجتہدیٖن چھِ تِم تہِ یِم ونان چھِ کہِ امہِ پتہٕ، یعنی غسلِ جنابت پتہٕ چھُ وضوٗ کرُن حرام، فعلِ حرام چھُ انجام دِوان۔ اگرچہِ نماز أمۍ سٕنٛز صحیح چھِ آسان، اگرچہِ غسل أمۍ سُنٛد صحیح چھُ آسان، ولی یُس یہِ وضوٗ انجام دِوان چھُ، یہِ وضوٗ چھِ فعلِ حرام انجام دِوان۔ تہٕ یِم ٲسۍ کینٛہہ سوال یِمن تۄہہِ عزیٖزن ہٕنٛدِس خدمتس منٛز أزکِس یتھ درسس منٛز جواب دیُت۔ انشاءاللہ باقین تہِ کرو کوٗشش جواب دِنٕچ۔ تہٕ تۄہہِ تہِ اگر کانٛہہ سوال آسہِ، تُہۍ تہِ ہیٚکِو کومنٹ باکسس منٛز پنُن سوال ترٲوِتھ تہٕ پننِس سوالس جواب رٔٹِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔